تل سا یہن تقریر بوز تات منز چھا کنی جائی اس خلاف امی الزام ورائی کان یہ چھ بی جی پی بی ٹی یو ونان کیا چھ اس بی جی پی بی ٹی یو کیا زی یہ سے آرٹیکل 370 نن سایت نی آئی اس انوی سو واپس اس انو پانی خطر حکومت اس انو پانی خطر اقتدار اس انو پانی خطر طاقت اس انو امیس کوشش دی واپس یہ امیس نی آک اس انو انتن امی خطر کیا تی ناو دین وی آر ریڈی ٹو ایکسپٹ سینس نوجوان اس گوست پولیس تھان بلاون کی أمس قصنا آرمي كامبس مز بيون قصن كي أمس قصنا أتتوت دلت باقون كي يوغس با إزت زندگي حقون بزاي أس دراي أتت دووي تحفظ كي نبريم يين يوركا زمين تيش نهين نبريم كا زمين تيش يتا پانويني هكا كيات نوكري انت دوتوي نومي سايلا يم ساتن نوكري يم انت نوكري نيران شي تنچ جمو كشمي ناو جوان بدي خدر نيران غو يسا خوبا نهاية تي دوتوي واپس أتنا هوتي سياش ووت نو ہوتی سپورٹ صرف ایسا لیکن بے ونک گدار بے کیا کیا ونک مگر اشکرات ناو برداشت کرنے خطر تیار مگر لکن گئی سکتا ہے پارلیمانی انتخابات کے حوالے سے تمام سیاسی جماعتیں جو ہے لوگوں کے سامنے آ رہی ہیں اور بالکل جو ہے انہوں نے اپنی کمر کس لی ہے ساتھ اس وقت موجود ہے اپنی پارٹی کے وائس پریزیڈنٹ غلام حسن میر صاحب بہت بہت شکریہ ہمیں وقت دینے کے لیے سب سے پہلے سر آپ سے پوچھنا چاہوں گا پارلیمانی انتخابات جیسے اس وقت سر پہ ہیں سر اپنی پارٹی کس منشور سے یہ اس الیکشن کو لڑ رہی ہے جب منشور کی بات کریں گے تو منشور اس متعلق سوچن پارلیمنٹس من اس کچھ نمائندگی تو کیا ہیکو تک کر بیسکلی چانہ پارٹی ہند منشا کیا سانہ پارٹی ہند منشا گوڈنیتھ یل سے آرٹیکل 370 نیو آئی تم سات اس یت خوف تو ہراس کم سبر یہ لوگ تو یہ بس زمین تہ گئی نوکری تہ گئی اس درائی ات دووی تحفظ کہ نبرم یہ یور کان زمین تہ ہے نبرم کان زمین تہ چھ پانونی ہیکہ کھیت کنت نوکری انت دتوی رومی سایلا یم ستن نوکری یم تہ نوکری نیران چھ تم چھ جموں کشمیر نوجوان ہند خاطر نیران گو یہ سو ہوپ نہایت تہ دتوی واپس ات نہ ہوتی سے اس ووٹ نو ہوتی سپورٹ صرف ایسا لیکن بے ونک گدار بے کیا کیا ونک مگر اس کت ناو برداشت کرنے خطر تیار مگر لکن گھس فائدہ نمبر نمبر زی ساروی کھت بوڑ چیز سٹیٹ اس بے عزت گمت اس یسان فوری طور گھس جموں کشمیر کن لکن پن ریاست بیل دویم چیز ہندوستان دنیا من زان بطور اخ جمہوریت اچھا بڑ جمہوریت مگر جموں کشمیر کن لکن دتک زخم یہ الیکشن کران یہ گورنر راج سن ڈیمانڈ گڈ ہسا گھس الیکشن گھس یتک لوگ گھن با اختیار گھنے یمن گھس پن حکومت بنی گھس پن نوجوان پن حکومت حکمران آس یہ امپارٹنٹ ام پہ فردر واریا چیز مثلا ٹھیک گو یت گورنر رولس من ٹھیک پن جے کے سٹیٹ کارڈر آس ٹھیک ون اگمٹ ات سہ بنو مختلف یونین ٹریٹری درمیان اپنی پارٹی ون یتھے ہسا سہ پاورس من یمو اس کرو نئے سر جموں کشمیر کارڈر ڈیولپ تریم کت یم سات اس ونان آئیڈینٹی آف اس ون پتہ آئیڈینٹی کے لڑیں گے یہ ونان سہ نیشنل کانفرنس تم پہ تمو کر زن ڈسکلوز آئیڈینٹی کیا گئی غلام حسن میر سے ونان آئیڈینٹی کیا گئی آئیڈینٹی گئی یہ سٹیٹ ہڈ واپس دو لوگوں کو با اختیار کر دویم سنس نوجوان گوس نہ پولیس تھان بلاون کی امس گوس نہ آرمی کیمپس مز پیون گھن کی امس گھس نہ ات تھوت دلت پکن کی یہ گوس با عزت زندگی ہیکن گزر تمہ خاطر یل گورنمنٹ آف انڈیا ونان حالات گئی ٹھیک اس کرو افسفا ختم وی ٹیل دیم ڈو اٹ ایز ارلی ایز پاسبل فوری طور کرو ہم کو عزت سے رہنے دیجیے یہ ڈگنیٹی ہند سون تصور دویم ڈگنیٹی ہند تصور سون یہ ٹھیک یڈ پھاکے یور لاگے بہ سوٹ سہ کس ڈگنیٹی گئی نیرا ہے جب تک نا امس روزگار ملے با عزت روزگار ملے دیٹ مینس ڈگنیٹی سرے ہوچی ڈگنیٹی چن کی تہ ہوچی چن چلان کی اپنی پارٹی ونان امس ہسا گوس با عزت روزگار ملن سہ امس اتھے کن چھ واریاہ یہ وچھت ہے سچ والین باجری والین ہند مسلہ اس ون سہ اگر سن گورمنٹ آئی
گۄڈنیُک قدم آسہِ یُس زَن یہِ مِنرَل پالسی چھِ، مِنرَل پالسی کَرو أسۍ ختم، یہِ چھُ مٔزوٗرَن ہُنٛد حق، یہِ دیٛاوو أسۍ مٔزوٗرَن بیٚیہِ واپَس دِس. یِتھَے کٔنۍ اٮ۪لیکٹِرٛکسِٹی منٛز، اٮ۪لیکٹِرٛکسِٹی منٛز ووٚنُے اَسہِ اگر اَسہِ اَتہِ پاوَر یی أسۍ ہَسا کَرو 500 کٔشیٖرِ منٛز 500 یوٗنِٹہٕ وَنٛدَس أمِس مُفت فراہم، رٮ۪تہٕ کالَس کَروس 300، جیٚمِس منٛز کَرو رٮ۪تہٕ کالَس 500، وَنٛدَس 300، یہِ چھُ سون اَتھ متعلق مُطالبہٕ. یِتھَے کٔنۍ ییٚلہِ ژٕ پرٛژھ اٮ۪جوکیشَن سِسٹَم چھُ ییٚتہِ، اٮ۪جوکیشَن سِسٹَم یہِ چھُ رِماڈَل کَرُن، أسۍ کیٛاہ چھِ اَتہِ پٲدٕ کَران، ہایلی کالِفایڈ بَچہِ چھُ نیران مگر روزگار روٚستُے. سانہِ اپنی پارٹی چھِ وَنان ییٚمہِ ساتہٕ سون بَچہِ کالِفایڈ نیرِ یہِ گوٚژھ نہٕ بیکار آسُن کینٛہہ، یہِ گژھِ با روزگار آسُن، یہِ گژھِ بیٚیِس روزگار دیُن، ہُمِس چھَنہٕ کَتھٕے. أسۍ چھِ وَنان اپنی پارٹی ہُنٛد مُدا تہٕ مقصد چھُ پیٖس ہَسا چھُ بَڑٕ اِمپاٹَنٛٹ، أسۍ چھِ نوجوانَن أپیٖل کَران پیٖس ہَسا چھُ تُہٕنٛدِ خٲطرٕ ضٔروٗری، تَمہِ پَتہٕ ہَسا چھِ اِنویسٹمٮ۪نٛٹ ضٔروٗری. ییٚلہِ اِنویسٹمٮ۪نٛٹ یی، پیٖس یی، ییٚلہِ دُنیاہَس منٛز یِوان مُلُک کَران أپیٖل اَسہِ دیٖتو اِنویسٹ کٔرۍتو یَتھ مُلکَس منٛز، کٲشرِس کیٛازِ گژھان خبر بہٕ ما کھیوٚوہَس، تَتٮ۪ن چھُکھ سانٮ۪ن ذہنَن منٛز غلط تاثُر دیُتمُت یوٚتانۍ نہٕ ژےٚ اِنویسٹمٮ۪نٛٹ گژھِ، تَلہٕ سا اَسہِ چھُ ہَمساے مُلُک. تُہُنٛد ؤزیٖر اعظم ییٚلہِ کُنہِ جایہِ گژھان سُہ کیٛاہ تِمَن وَنان اِنویسٹ کٔرۍتو، مودی جی گژھان کُنہِ جایہِ سُہ کیٛاہ وَنان اِنویسٹ کٔرۍتو، اَمریٖکُک بایڈَن کُنہِ جایہِ گژھان سُہ دَپان اِنویسٹ کٔرۍتو، کٲشرِس کیٛازِ باسان بہٕ کھیوٚوہَس. گوٚو أمِس چھُکھ ذہن کوٚرمُت تَمہِ کِنۍ یہِ پَسوان، یِمَن چھُ اَتھ منٛز اَکھ ویسٹِڈ اِنٹرٛسٹ، چاہے پی ڈی پی چاہے نٮ۪ٹ، یِمَن چھِ غریٖب روٗزِن غریٖبٕے، یہِ روٗزِن بے خبرٕے، کیٛازِ اگر أمۍ ترقی کٔر أمِس دِژ اِقتدارَس چھُ چَلینٛج، یِہِنٛدِس خاندٲنی سیاستَس چھُ چَلینٛج، لِہٰذا دِن نہٕ یِم کٲشرِس ترقی کَرنہٕ کینٛہہ. مِثال نارٕتھ کَشمیٖرَس اگر أسۍ کَتھ کَرو، بارہمولہ کانسچُونسی منٛز چھِ اپنی پارٹی ہُنٛد فٲصلہٕ کہِ پی سی ایس کَرو سَپوٹ، سَر کیٛاہ چھُ تۄہہِ باسان لُکَن ہُنٛد یہِ ووٹ ٹرٛانَسفَر کَرُن کوٗتاہ مُشکِل آسہِ تہٕ کیٛاہ لوٗکھ دِنا اَتھ سار؟ واقعی چھُ ڈِفِکَلٹ مگر تیٖژ چھِ نفرت نیشنَل کانفرنسٕچ، یہِ کِسی کو بھی ووٹ دیں گے نیشنَل کانفرنس کو نہیں. میٖر صٲب لاسٹَس منٛز پرٛژھٕ بہٕ تۄہہِ یہِ سوال زِ ییٚمہِ ساتہٕ پی ایچ ڈی یُک حِصہٕ اوس پی سی، تَمہِ ساتہٕ اوس نیشنَل کانفرنس پارٹی، اگر وٕنکیٚنَس چھُ اپنی پارٹی ہُنٛد حِصہٕ پی سی، وٕنکیٚس چھُ یِوان وَننہٕ یہِ ہسا چھُ بی جے پی ٹیٖم، اَتھ مُتعلِق کیٛاہ ؤنِو تُہۍ؟ یہِ چھُ یِمن نِش ما چھُ کانٛہہ پروگرام، مےٚ ووٚنُتھ ژےٚ تیٚلہِ سوال یا مےٚ کٔر لُکن سۭتۍ کَتھ، مےٚ دیُت اکھ وِجن اکھ سوچ اکھ ڈیولپمنٹُک ترقی، تیٚلہِ سا یِہٕنٛدۍ تقریٖر بوز تَتھ منٛز چھا کُنہِ جایہِ اَسہِ خلاف اَمہِ اِلزام وَرٲے کانٛہہ یہِ چھِ بی جے پی بی ٹیٖم وَنان، کیٛازِ چھِ اَسہِ بی جے پی بی ٹیٖم، کیٛازِ یہِ ژےٚ آرٹِکل 370 نِنہٕ سۭتۍ نِیے اَسہِ اوٚنُے سُہ واپَس، اَسہِ اوٚن نہٕ پنٛنہِ خٲطرٕ حکوٗمت، اَسہِ اوٚن نہٕ پنٛنہِ خٲطرٕ اِقتِدار، اَسہِ اوٚن نہٕ پنٛنہِ خٲطرٕ طاقت، اَسہِ اوٚن أمِس کٲشرِس تہِ واپَس یہِ أمِس نِیاکھ، اَسہِ ؤنۍتَن اَمہِ خٲطرٕ کیٛاہ تہِ ناو دِنہٕ، وی آر ریڈی ٹُو ایٚکسیٚپٹ.